کھٮ۪نس چٮ۪نس چھُنہٕ پرہیز۔ مگر حدیث پاکس منٛز مومن چھُنہٕ ؤچھ آسان۔ کیٛاہ؟ مومنس چھُنہٕ ملال گژھان۔ یہِ ملال چھا کم، پروردگار دِیِن نجات۔ اکہِ دۄہ آو مےٚ نِش اکھ کیسا اکھ۔ یہِ حض، یہِ ہسا یہِ طلاق، کیٛاہ؟ چھُنہ مفتی صٲبن نِش یِوان یِم طلاق، یتھ کر حض فٲصلہٕ وغیرہ ہُہ یہِ، کیٛازِ عدالتن منٛز چھِ تنگٕے یِوان، تتہِ چھِ لگان 10 10 ؤری۔ بہرحال، مےٚ دوٚپ، ہے، مےٚ ؤنۍ تو وجوہات کیٛاہ گٔے ٲخٕر، تُہۍ کیٛاہ چھِو دَپان رِشتہٕ ژَٹو، رِشتہٕ مہٕ ژٔٹِو۔ مےٚ دوٚپُس، تُہۍ نِبٲیِو کیٛاہ آسہِ؟ نہ حض، خۄداے سٕنٛدِس گرس منٛز چھُس۔ کورِ مول تہِ اوس تٔتی، گوٚبرٕ مول تہِ، سٲری ونان، یورٕ آسان 5 دۄہ، یورٕ 5 دۄہ۔ وۄنۍ دوٚپُن، ہتا وجوہات کیٛاہ کرو؟ دوٚپُن، اصل حض تُلہِ زنان مٔڈۍ فتنہٕ۔ کیٛاہ؟ مےٚ دوٚپُس، کیٛازِ؟ دوٚپُن، ییٚلہِ حض خبر نِشٲنی ٲس خانٛدرس پٮ۪ٹھ کیٛاہ تام، تِمو حض دوٚپُکھ، ہے، اَسہِ ترٛووُکھ نہٕ آبہٕ گوشٕے۔ کیٛاہ؟ نہ حض، رۄب چھُ مےٚ گواہ اَتھ۔ سُہ چھُنہٕ سُہ بوٚڑ اکھ آسان، تَتھ کیٛاہ وَنو تُہۍ؟ یَکھ پھوٚل، آبہٕ گوش۔ آبہٕ گوش ترٛووُکھ نہٕ کِہیٖنۍ۔ اَتھ پٮ۪ٹھ تُل زنان مٔڈیو کیٛاہ؟ پَتہٕ نہ، پَتہٕ تُل تِمو پنٛگہٕ۔ یہِ اَتھَس منٛز نیوٗکھ، سُہ چھُنہٕ مُجروٗہٕے۔ یا ٹھیلَن منٛز نیوٗکھ، یہِ اَتہِ کھیوکھ۔ ہاے افسوس کی بات، کۭتیٛاہ گِرے أسۍ معیار پٮ۪ٹھ۔ چلو ٹھیٖک چھُ، پَتہٕ زَن آسہِ ہے پَردٕ پیوٚمُت، ہیٚکہِ ہا نہٕ ٲسِتھ۔ یہِ ہٮ۪کہٕ ہا نہٕ نِبٲیِتھ۔ أسۍ چھِ تٔمۍ سٕنٛدۍ اُمتی، یُس زیتوٗن کِس تیٖلَس سۭتۍ اوس کھٮ۪وان ژوٚٹ۔ کَتھ سۭتۍ؟ کیٛاہ بُتھ دِمو أسۍ پروردگارَس؟ تَوَے فرمووُکھ، مومن چھُنہٕ بوٚچھ آسان، مومن چھُ کم خور آسان۔ رواه البخاری و ترمذی۔ یہِ چھِ رِوایت۔ مومنس چھُنہٕ ملال گژھان۔ نَتہِ پھٔلِکھ ملال کمیُک تام۔ اکھ خاتوٗن آیہِ مےٚ نِش، ودنہ کوٚرُن۔ مےٚ دوٚپُس، گۄڈٕ مۄکلو ژٕ ؤدِتھ، وۄنۍ وَنُن کیٛاہ چھُے۔ دوٚپُن، نہ، توٚتام دوٚپ خاندارن، حاشا کلا، بیٚیہِ ؤنۍ تٔمۍ حدیث وغیرہ۔ بہٕ گٔیَس حٲران، مےٚ دوٚپ، یُتھ بَنہِ، یُتھ کَتہِ بَنہِ مےٚ نکاح؟ دوٚپُن، مےٚ دوٚپُس، ہے، ژےٚ چھے پَتہٕے، اَسہِ چھِ گَرَس منٛز حالات آمٕتۍ۔ یہِ تہِ گُزرے، ہُہ تہِ گُزریو، فلٲنۍ تہِ گُزریو، ڈیڈی تہِ گُزریو، کُس تام تہِ گُزریو، برادر وٕنہِ سٲری، تہٕ ییٚتہِ چھُنہٕ تیوٗت کینٛہہ تہِ، تہٕ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ تہٕ پَتہٕ آسان صرف پامہٕ رَٹنہِ، تۄہہِ نے بَتہٕ میوٚنٛڈ درٛاوٕ نہٕ تَتہِ، کیٛاہ درٛاوٕ نہٕ؟ ہاے افسوس، بَتہٕ ملالہٕ۔ اس لیے بہرحال فرمووُکھ کہِ کھیوٚن چیوٚن چھُ اجازت، مگر یہِ مومن چھُنہٕ بوٚچھ آسان کینٛہہ۔ کیٛاہ؟